السلام علیکم ڈاکٹر بچو، أسۍ چھِ گورمنٹ یوٗ پی ایس وارپورہ زوٗم آور. آز چھِ اَسہِ کلاس 8 پَرُن، سبجکٹ جغرافی، ڈیٹ چھُ آز، یہِ ٹاپِک چھِ أسۍ پَران یَتھ منٛز مِنرل اینڈ پاور رِسورس. مِنرل اینڈ پاور رِسورس آ مِنرل اینڈ پاور رِسورس سب ٹاپِک چھُ اَسہِ یَتھ منٛز. آز پَرُن اَسہِ پاور رِسورس. ڈیٹ چھُ آز 14/5/2020. یُس یہِ وٕچھان چھِ أسۍ پاوَر رِسورسِز، دَپان سُہیلٕز مَدَر بِگِنٕز ہَر ڈے باے سُوِچِنٛگ آن دَ گیٖزَر شی آیرَنٕز سُہیلٕز. أسۍ وٕچھان چھِ کہِ یُس زَن اَسہِ یہِ پاوَر چھُ یِوان، پاوَر چھُ یِوان، دَپان سُہیل سٕنٛز مَدَر ہَسا ییٚلہِ گَرِ چھِ نیران، سُہ چھِ سُوِچ کَران گیٖزرَس آف، سُہ چھُنہٕ یَلہٕ تھاوان تَتھ کینٛہہ. تہٕ ییٚلہِ یہِ سُہ یوٗنِفارم تَتھ سٕنٛز آسان چھِ، سکوٗل چھُ نیران، سُہ چھُ تَتھ کَران، تٔمۍ سٕنٛدۍ تَتھ شاٹہِ آیرَن. آیرَن گوٚو پرٛٮ۪س، یِتھ پٲٹھۍ أسۍ چھِ کَران گَرِ، یِتھ پٲٹھۍ سکوٗل أسۍ نیرو تِتھ پٲٹھۍ آیرَن سکوٗل پرٛٮ۪س وٮ۪س کَران. تہٕ یا أسۍ کَرو نیرو گَرِ، أسۍ چھِ کَران سُوِچ آف، کیٛازِ یُس زَن پاوَر چھُ یہِ ہَسا چھُ اَکھ رِسورٕس، اَکھ وَسٲیِل اَکھ، اگر یہِ چھِ زِندگی ہُنٛد ضٔروٗریت کَران پوٗرٕ. اَتھ منٛز چھِ أسۍ آبَن وٕشناوان، اَتھ منٛز چھِ أسۍ باقٕے چیٖز یِم بَتہٕ وَتہٕ رَنان، باقٕے لایٹہٕ یِوان. اگر نہٕ ژیر لایٹ آسہِ کینٛہہ أسۍ کیٛاہ ہٮ۪کو، تیٚلہِ چھِ پٮ۪وان شمع زال. اگر نہٕ کٲنٛسہِ آسہِ اِنوٲٹَر وِنوٲٹَر کینٛہہ، تہٕ برٛونٛہہ ٲسۍ یُس زَن برٛونٛہِم دور اوس تَتھ منٛز ٲسۍ شمع پٮ۪وان زالٕنۍ، یا ماچہِ یہِ یا تِم لالٹیٖن ٲسۍ، یِم چیٖز ٲسۍ. تہٕ آز چھِ اِنوٲٹَر آمٕتۍ، آز چھِ لایٹِنٛگ سِسٹَم آمُت، تہٕ توتہِ چھِ اَمہِ سۭتۍ پرٛابلِم گژھان اگر نہٕ پاوَر آسہِ کینٛہہ. أسۍ چھِ پاوَر آسان تہٕ تَمہِ سۭتۍ چھِ اَسہِ واریاہ چیٖز واریاہ سہوٗلیت یِوان. تہٕ ییٚمہِ سۭتۍ چھِ أسۍ سرٛانہان تہِ کَران وٕشُن آبہٕ سۭتۍ، کہِ ییٚتہِ کٔشیٖرِ چھُ زیادٕ پَہنَس آسان سردی، ییٚتہِ چھِ اَسہِ وٕشُن آبَن پٮ۪وان ضٔروٗری تھاوٕنۍ. تہٕ سُہیل ہیو فِنِش ٹیکِنٛگ باتھ کَم اینٛڈ ہیو یُوَر برٛیک فاسٹ کال اَوَر مَدَر وایِل پرٛپیرِنٛگ برٛیک فاسٹ آن دَ گیس سٹو. تہٕ تٔمۍ سٕنٛز موج ٲس گیس سٹووَس پٮ۪ٹھ کَران برٛیک فاسٹ تَیار. صُبح دۄہ برٛیک فاسٹ گوٚو یُس زَن مارنِنٛگ ہُنٛد چٮ۪وان چھِ أسۍ. ییٚتہِ چھِنہٕ أسۍ برٛیک فاسٹ کَران، ییٚتہِ چھِ أسۍ چاے واے چٮ۪وان، یِم چھِ نٮ۪برٕ چھِ کَران برٛیک فاسٹ ویک فاسٹ. تہٕ یُتھُے ہَسا یہِ گَرِ درٛاو، أمۍ ہَسا کَرِ سُچ وُچ بنٛد، سارے فین وین بنٛد، تہٕ دَپان یُس یہِ پاوَر چھُ یہِ کِتھ پٲٹھۍ چھُ یِوان، یہِ کَتھ پٮ۪ٹھ چھُ یِوان. تہٕ یہِ ہَسا چھُ یُس زَن یہِ پاوَر چھُ، بِجلی چھُ، اٮ۪لیکٹِرٛسِٹی چھِ، یہِ ہَسا چھُ آبہٕ پٮ۪ٹھ، ہایڈرو اٮ۪لیکٹِرٛک ہیں، کیٛاہ چھُ ہایڈرو، اَکھ گوٚو ہایڈرو اٮ۪لیکٹِرٛسِٹی، ہایڈرو مان گوٚو واٹَر اٮ۪لیکٹِرٛسِٹی، یہِ چھُ آبَس پٮ۪ٹھ بَنان، تہٕ پَتہٕ چھُ یہِ اَسہِ بِجلی کَران مٔہیا. پَتہٕ چھِ أسۍ گَرِ کَران اَتھ اِستعمال. اگر أسۍ جوٗرِس أسۍ اِستعمال کَرو، أسۍ لاگو نہٕ یہِ زیادٕ ہیوی آیٹَمٕز لاگو نہٕ کینٛہہ، أسۍ کَرو مَدار مَدار، تہٕ یہِ روزِ کَنزٲرٕو، یہِ روزِ کَنزٲرٕو. اگر أسۍ زیادٕ کَرو اِستعمال، دۄہ دۄہ گژھان چھُ یہِ ختم. تہٕ اَسہِ تہِ پَزِ یہِ کَرُن جان پٲٹھۍ اِستعمال. تہٕ اَتھ زٕ چھِ زٕ قٕسٕم، کُس تہٕ مِثال کے طور پَر اَتھ چھِ یُس زَن پاوَر رِسورٕس چھِ، پاوَر رِسورٕس چھُ، اَتھ چھِ کَنوٮ۪نشَل رِسورٕس سورسِز، بیٚیہِ بیٛاکھ گوٚو نان کَنوٮ۪نشَل رِسورٕس. تھوڑا گوٚو کَنوٮ۪نشَل رِسورٕس کُس گوٚو؟
Conventional resources of energy are those which have been in common use for long time. Dəbə conventional resources gəy tamı, imzana variyə pət, variyə vaxtı pət gəy istimal qaran. Məsəl qəd, firewood çə. İndən hə, yətə zala, damrıs məvabın ismə çə, zala. Ya fossil fuels are the main fossil fuels. Coal volume zana çə hə, or main conventional resources, coal, petroleum, the firewood, it is widely used for cooking and heating. Cooking is khatar karan is firewood istemal, gaman mas, heating, garmi khatar, is chizala mandas mas, bukhur bukhur, at khatar chiz istemal hai, karan. Daba 50% of the energy used by villagers come from firewood. 50% is at karan istemal. So in Hindustan, 50% of loo karan, earth istemal kus firewood karan. The istemal. Remains of the plants and animals which were buried under the earth of the myth for millions of years got converted by heat and pressure into fossil fuels. Daba yuzana pata ishi kulich dabyamut ya insan ya janwar dabyamut kasma zemin isma kemse beinless earth ku is due to earth ku ek pat che at million variya vari gamat sahas badi vari cha at gamat pat che amun banam fossil fuel ne fossil fuel kemse at cha sa garmi ti cha sa zemin isma ne to am fossil fuels kus kus che akhasa che coal be che petroleum. Yıparolsa, sabırsın inşallah. Assalamu alaikum. Sabah var.